ییٚمِس امام حسن علیہ السلامس أسۍ امام مانان چھِ، ییٚمِس حسین علیہ السلامس أسۍ امام ونان چھِ، أسۍ شیعہ، أسۍ روافض، تٔمۍ امام حسن، تٔمۍ امام حسین علیہ السلامن اگر معاویہ سٕنٛز بیعت کٔر، أسۍ کیازِ چھِنہٕ معاویہس قبوٗل تھاوان کِہیٖنۍ تہِ نہٕ؟ أسۍ کیازِ چھِ یوٗتاہ غلط انجام دِوان؟ أسۍ کیازِ چھِ یوٗتاہ غلط کٲم کران؟ أسۍ کیازِ چھِنہٕ امام حسین، امام حسن علیہ السلام سٕنٛز یہِ کتھ قبوٗل کران کِہیٖنۍ تہِ نہٕ کہِ اگر مےٚ کٔر معاویہ سٕنٛز بیعت، تُہۍ کیازِ چھِو نہٕ کران کِہیٖنۍ؟ گویا أسۍ چھِ امام علیہ السلام سٕنٛدِس فرمانس انکار کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض خدمت کرو بیٚیہِ اَکہِ لٹہِ کہِ شیعان اہل بیت علیہم السلامن نِش چھِ بعد رسول صلی اللہ علیہ وآلہ وسلم بلند تہٕ بالا فقط و فقط اہل بیت اطہار تہٕ خاندان پیامبر اکرم صلی اللہ علیہ وآلہ وسلم۔ دوٚیِم چیٖز، یِتھ کٔنۍ أسۍ راتھ تہِ عرض کریو کہِ امام حسن تہٕ معاویہس درمیان گوٚو اکھ صلح نامہٕ، یتھ منٛز کینٛہہ شرٲیط آیہِ بیان کرنہٕ۔ واریاہ زیادٕ روایات چھِ، کینٛہہ چھِ ونان 10 شرط گٔے، کینٛہہ چھِ ونان ستھ شرط گٔے، کینٛہہ چھِ ونان پانٛژھ شرط گٔے۔ اگر پانٛژھ تہِ ستھ تہِ کانٛہہ ونان چھِ، تِم چھِ تِمن 10 شرطن أکسٕے جایہِ جمع کران۔ یتھ منٛز گۄڈٕنیُک شرط چھُ یِوان تھاونہٕ کہِ معاویہ یُس ییٚمہِ پتن وۄنۍ حکوٗمت کرِ، خلافت کرِ، سُہ آسہِ بر اساس سنت نبوی صلی اللہ علیہ وآلہ وسلم۔ دوٚیِم بند چھُ کہِ معاویہ نسا کرِ نہٕ پانس پتہٕ پنُن جانشین، پنُن ولی عہد مقرر کِہیٖنۍ تہِ نہٕ۔ ترٛیٚیِم چیٖز، معاویہس پتن واتہِ یہِ خلافت ڈائریکٹ امام حسن علیہ السلامس نِش۔ ژوٗرِم چیٖز، اگر امام حسن علیہ السلام ٲسۍ نہٕ کِہیٖنۍ تہِ نہٕ، یہِ واتہِ ڈائریکٹ امام حسین علیہ السلامس نِش۔ پوٗنٛژِم چیٖز، امیر المومنین علی ابن ابی طالب علیہ السلامس پٮ۪ٹھ یی نہٕ سب و شتم کرنہٕ کِہیٖنۍ، کیازِ اتھ زمانس منٛز ٲسۍ امیر المومنینس پٮ۪ٹھ لعن طعن کران، نعوذ باللہ۔ یہِ لعن طعن گژھِ بنٛد گژھُن۔ شیٚیِم چیٖز، امیر المومنین سٕنٛز ذِکر گژھِ فقط خٲرس منٛز گژھٕنۍ، کُنہِ جایہِ گژھِ نہٕ بد کلٲمی گژھٕنۍ أمِس مُتعلق کِہیٖنۍ تہِ۔ سٔتِم چیٖز، تمام شیعان امیر المومنین گژھن امانس منٛز روزٕنۍ۔ ٲٹھِم چیٖز، کٲنٛسہِ أکِس شیعس گژھِ نہٕ بدلہٕ ہیوٚن کِہیٖنۍ تہِ نہٕ، انتقام ہیوٚن کِہیٖنۍ تہِ نہٕ، یِمن پٮ۪ٹھ گژھِ نہٕ سختی گژھٕنۍ کِہیٖنۍ۔ نٔیِم چیٖز، اہل بیت اطہار علیہم السلامن ہُنٛد خاندانِ پیامبرُک مال گژھِ، جان گژھِ حفاظتس منٛز روزُن۔ تہٕ دٔہِم چیٖز، امام حسن علیہ السلامس گژھِ بیت المال منٛز اکھ مقرر حصہٕ یُن دِنہٕ۔ یہِ اوس سانہِ ویڈیوُک اکھ تمہیٖد۔ وۄنۍ یُس سوال اسہِ پرٛژھنہٕ یِوان چھُ کہِ اگر امام حسن علیہ السلامن معاویہس سۭتۍ صلح کوٚر، معاویہ پنُن امام زونُن، معاویہس سۭتۍ بیعت کرُن، تُہۍ کیازِ چھِو نہٕ کران معاویہ سٕنٛز بیعت؟ تُہۍ کیازِ چھِو نہٕ معاویہ قبوٗل کران کِہیٖنۍ تہِ نہٕ؟ اتھ خٲطرٕ چھِ اَسہِ کینٛہہ نُقاط جمع کٔرمٕتۍ، یِم بہٕ تۄہہِ عزیٖزن درمیان ترٛاوٕ۔ گۄڈٕنِچ کتھ ونہٕ بہٕ ییٚتنَسن، امام حسن علیہ السلام چھِ معاویہس خلافت حوالہٕ کران۔ ولی سُہ تہِ یِمن شرایطن، یِم شرایط اَسہِ پتھ کُنتھ ؤنۍ، اتھ صلحس منٛز کٕم شرایط گژھن آسٕنۍ، یِمن تحت چھُ سُہ أمِس خلافت عطا کران، خلافت دِوان، نہ کہِ امامت۔ امامتُک منصب چھُ از طرف خدا أمِس امام حسن علیہ السلامس نِش، یُس أمِس نِش باقٕے چھُ۔ یہِ چھُ الگ سوال، اَسہِ شیعن ہُنٛد عقیٖدٕ چھُ یہِ کہِ خلافتُک حق تہِ چھُ فقط امامس آسان۔ یہِ چھُ یہِ خلافتُک حق أمِس دِوان، نہ کہِ امامتُک حق۔ امام چھُ اَسہِ خٲطرٕ وُنہِ تہِ امام حسن تہٕ خلیفہٕ تہِ چھُ اَسہِ امام حسن علیہ السلامٕے، اگرچہِ أمۍ أمِس سۭتۍ صلح تہِ کوٚر۔ تہٕ یِتھَے کٔنٮ۪تھ اکھ معصوٗم ہیٚکہِ نہٕ أکِس غیر معصوٗم سٕنٛز بیعت کٔرِتھ کِہیٖنۍ۔ دوٚیِم چیٖز، اگر أسۍ تاریٖخس کُنتھ نظر ترٛاوان چھِ، ابو الفجر اصفہانی ونان کہِ یُس یہِ صلح نامہٕ گنٛڈنہٕ آو، اگر اتھ منٛز امام حسن علیہ السلامن بیعت کٔرمٕژ آسہِ ہے، اتہِ آسہِ ہے استفادٕ آمُت کرنہٕ بایع، یعنی امام حسن علیہ السلامن کٔر بیعت۔ ولی یتنسن تہِ أسۍ صلح نامس نظر ترٛاوان چھِ، اتنسن چھِ خٲلی صلحُک ناو یِوان، نہ کہِ بیعتُک۔ دوٚیِم، اہل تسنن ہُنٛد مؤرخ ابن الحدید، یہِ تہِ چھُ شرح نہج البلاغس منٛز بار بار خٲلی صلحُک ناو استفادٕ کران، نہ کہِ بیعتُک۔ ترٛیٚیِم چیٖز، معاویہس شرط تھاوُن کہِ ژٕ ہٮ۪ککھ نہٕ پانس پتہٕ پنُن ولی عہد مقرر کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ ژےٚ چھِ خلافت امام حسن علیہ السلامس واپس دِنۍ۔ تہٕ صلح نامہٕ لیکھُن، یہِ تہِ چھِ اکھ دلیٖل بنان۔ بیعت کرن وول ہیٚکہِ نہٕ زٕہٕنۍ تہِ پننِس امیرس یِم شرط تھٲوِتھ کِہیٖنۍ تہِ نہٕ۔ یِم شرط ہیٚکہِ سُہ تھٲوِتھ یُس پانہٕ امیر آسہِ، نہ کہِ کٲنٛسہِ ہٕنٛز بیعت منٛز آسہِ۔ تہٕ ژوٗرِم چیٖز اگر أسۍ زانو، امام حسن علیہ السلام سُنٛد یہِ فرمان، امام حسن علیہ السلام فرماوان کہِ خدا کی قسم، بہٕ کرہو نہٕ ہرگز تٔمِس شخصس یہِ حکوٗمت حوالہٕ کِہیٖنۍ تہِ نہٕ، اگر مےٚ یاور تہٕ انصار میلہن، اگر مےٚ مددگار میلہن۔ اگر مےٚ مددگار میلہن، بہٕ کرہا أمِس شخصس سۭتۍ دۄہس راتس جنگ۔ اگر امام علیہ السلام أمۍ سٕنٛز بیعت منٛز آسان، آیا امام علیہ السلام کرہنا یِتھۍ کلام یوٗز؟ تہٕ امام حسن علیہ السلام سٕنٛدۍ یِتھۍ کلام کرُن چھُ یہِ ہٲوِتھ دِوان کہِ امام چھُنہٕ أمۍ سٕنٛدِس بیعتس منٛز آسان کِہیٖنۍ۔ یِتھَے کٔنٮ۪تھ ابن الحدید تہِ وَنان کہِ امام حسن علیہ السلام چھُ معاویہ ہَس وَنان کہِ بہٕ ہسا چھُس تٔمۍ سُنٛد فرزند یُس خلافتس منٛز چانہِ کھۄتہٕ زیادٕ حق تھاوان اوس۔ صلح حدیبیہ تہِ گوٚو تیٚلہِ۔ کیٛاہ اَمیُک مطلب چھا پیغمبرن کٔر تیٚلہِ تِہنٛز بیعت؟ یِم چھِ واریاہ لۄکٕٹۍ لۄکٕٹۍ چیٖز یِم اَسہِ ہٲوِتھ دِوان چھِ کہِ اَتنَسَن گوٚو فقط و فقط صلح، خٲلی کٔرٕکھ خلافت أمِس حوالہٕ، نہ کہِ أمۍ سٕنٛز بیعت آیہِ کرنہٕ۔